رسول میر چھُ شٲعری ہُنٛد شہرُک اکھ اہم سنگ میل. شٲعری چھِ کٲشرِ ادبٕچ پہچان تہٕ ساروی کھۄتہٕ مۄلُل سرمایہِ تہٕ امہِ شٲعری ہٕنٛدۍ عظیٖم تٔریٖن معمار چھِ للہٕ دٮ۪د، شیخ نوٗر الدیٖن ریشی، حبا خاتوٗن، محموٗد گٲمی، عبدالاحد نٲظِم، رسول میٖر، مقبوٗل کرٛالوٲرۍ، مہجوٗر، عبدالاحد آزاد تہٕ سانہِ زمانٕکۍ کینٛہہ نٔے شٲعر بیترِ. شٲعرن ہُنٛد یہِ عظیٖم کاروان اگر اکھ بارات چھِ، تیٚلہِ چھُ رسول میٖر امہِ بارٲژ ہُنٛد مہراز. رسول میٖر چھُ کُنوُہمہِ صٔدی ہٕنٛدۍ اکھ عظیٖم شٲعر، یِم زن اننت ناگ ڈِسٹرک کِس أکِس ڈوٗروٗ شاہ آباد علاقس منٛز 1840 منٛز زاے تہٕ پیش کِنۍ چھُ رسول میٖر ٲسمٕتۍ پننِس گامس مقدم تہٕ 1870 منٛز چھُ یِہُنٛد انتقال سپُدمُت. تہٕ اتھ کم قلیل وقتس منٛز چھُ یِمو شٲعری ہٕنٛدِس دُنیاہس منٛز اکھ عظیٖم تہٕ نوٚن نِشان تھوومُت. تہٕ یِہنٛزن کامٮ۪ن کُن اگر أسۍ نظر ترٛاوو، اتہِ چھُ بال مریو، بٲلیے روٗٹھ معیار، لالس ونتے چھُ سوال، رِند پوش مال بیترِ. یہِ کتھ چھُ مُسلِم زِ تٔمۍ سٕنٛز شٲعری ہُنٛد باڑو تہِ چھُ محدوٗد تہٕ سنیر تہِ، مگر پننٮ۪ن حدن اندر چھُ تٔمۍ اکھ بے نظیٖر شاعرانہٕ حُسن پٲدٕ کوٚرمُت. رسول میٖر چھُ لطیٖف روٗحٲنی حقٲیق تہٕ جسمٲنی صوٗرتن منٛزٕے دریافت کران. قد چون الف، لام زُلف، میٖم دہن چھُے، پوٗرٕ عقلہِ سبق شکلہِ الف لام نِگارو. رسول میٖرنہِ شاعرانہٕ حُسنُک دوٚیِم وصف چھُ امِچ بے پناہ تہٕ سحر انگیز موسیٖقیت تہٕ میچھر. سُہ چھُ آوازن ہٕنٛدِس مِلہٕ ژارس، لہجہِ کِس تُلہٕ ترٛاوس تہٕ لفظن ہٕنٛدٮ۪ن زٲوِجارن منٛز موجوٗدٕ وسیع امکاناتن ہُنٛد فٲیدٕ تُلِتھ پننہِ شٲعری منٛز موسیٖقی ہُنٛد تیُتھ جودوٗ وُزناوان ییٚمِچ مِثال مُشکِل نظرِ چھِ گژھان. مژِ نِنٛدرے وُزنووُنس، پیٚژِ آتش گُنٛڈنم، مےٚ چہِ رسول میٖر مۄچہِ ما کٲلۍ، بٲلۍ مرٕ مےٚ ماے روش. ژھایہِ روٗدُکھ زایہِ کوٚرتھس، کوژٕ مٔٹھٕے ماے نیرٕنۍ، تیٚلہِ ژےٚ پھیری ناو مےٚ وَنتم، ییٚلہِ مےٚ میٚژِ تل ساونے، سُے مےٚ روٗٹھُم، آش مےٚ تٔمۍ سُنٛد، سَتھ مےٚ ٲسٕم یَتھ تِلَس، سُے مےٚ روٗٹھُم، آش مےٚ تٔمۍ سُنٛد، سَتھ مےٚ ٲسٕم یَتھ تِلَس، وَن تہِ رُسلیو کَس ژٕ روٗشُکھ، وۄنۍ کَمو وَن ناونے، تھر تھر چھَم مَرٕ بہٕ شاید، شرمہِ جِگرَس ترٛاونے.